پول چھِنہٕ اَسہِ کِہیٖنۍ اَسہِ چھِ لٔگمٕتۍ یِم تھوڑا معموٗلی یِم ٹُرَن چھِ لٔگمٕتۍ تِمَن پٮ۪ٹھ اَسہِ پاوَر چھُ اوٚنمُت ویٖرَن پٮ۪ٹھ چھِ اَسہِ پاوَر کیٛازِ سکوٗل وٕچھِو تُہۍ سکوٗلَس منٛز چھِ پول اَسہِ کینٛہہ تِم چھِ تار واریاہ بۄن ؤژھمٕژ مطلب اگر أسۍ پولٕے دِہَن بازرَس منٛز ییٚمہِ ساتہٕ پول چھِ دِوان یِم شِستٕر پول چھِ دِوان باقٕے پول چھِ دِوان مگر اگر اَسہِ کُن تہِ دِہَن تَوَجوٗ یِم پول دَہَے دِہَن حظ أسۍ تہِ کَرو تِمَن ہٮ۪لٕپ بیٚیہِ تَمہِ مٔزیٖد کَرو أسۍ ہٮ۪لٕپ أسۍ لاگو پانہٕ تہِ اگر نہٕ ڈِپاٹمٮ۪نٛٹ واتہِ اگر پولٕے دِہَن اَسہِ اَسہِ چھِ واریاہ مَسایِل وۄنۍ گوٚو یہِ چھُ پاورُک سِسٹَم وٕچھو حظ یہِ چھُ ییٚتنَس تار یَتھ چھُ وٕنکٮ۪نَس پاوَر چَلان جِناب یِمَن اگر معموٗلی اِنسان یَپٲرۍ پَکہِ نہٕ حظ اگر سُہ لۄکُٹ کَتھ تہِ آسہِ یُس تُہۍ تہِ زیوٗٹھ اگر سُہ لۄکُٹ بَچہِ تہِ آسہِ سُہ تہِ حظ ہیٚکہِ ییٚتہِ پاورَس لٔگِتھ جِناب یِمَن تیوٗت چھُ گورمٮ۪نٛٹ دِوان مطلب پول چھِ دِوان تار چھِ دِوان سانہِ خٲطرٕ چھِنہٕ یِم کَران کِہیٖنۍ حظ جِناب یِمَن شیٖن پٮ۪وان چھُ ییٚتہِ حضرت یہِ تار چھِ پٮ۪وان راتھ دِتۍ اَسہِ راتھٕے حظ راتھ ییٚمہِ ساتہٕ شیٖن پیوٚو اَسہِ حظ دِتۍ 60 نَفَر پانَے حظ کٔرۍ درٛاے أسۍ پانَے یِم بِجلی مُلٲزِم چھِنہٕ خاص کیرا ویرا کَران اَتھ میں اپنے ویور سے بھی رکویسٹ کرتا ہوں کہ وہ سکرین پہ دیے گئے ٹول فری نمبر جو پی ڈی ڈی کا ہے اس پہ کال کریں یہاں کے بجلی حکام پہ دباؤ ڈالیں کہ یہاں جو بجلی ڈسٹریبیوشن سسٹم ہے یہاں کے پول جو ہیں اچھے سے لگائے جائیں میں میر یاسین حاجی بل بارہ ملا سے کشمیر انہرڈ کے لیے